أزِچ کہانی ہیٚکوٕ بوٗزِتھ، وٲنی چھوٕ بوزٕنۍ لایق۔ تِتھۍ تہِ چھِ بستہِ ؤلِتھ بیٲرۍ کورِ مٲلۍ یتھ کشمیٖرس منٛز، یِم دھوکہٕ دِوان چھِ گوٚبرٕ مٲلِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲنٛسہِ ہٕنٛز زندگی برباد کرنہٕ برونٛہہ گژھِ اکہِ لٹہِ سونٛچُن، کم سے کم کہِ یہِ تہِ چھُ کٲنٛسہِ ہُنٛد نوجوان نیٚچوٗ، یہِ تہِ چھےٚ کٲنٛسہِ ہٕنٛز نوجوان کوٗر۔ اگر تۄہہِ کٲنٛسہِ تہِ سۭتۍ کانٛہہ تہِ رِلیشن چھُو آسان خانٛدرٕ برونٛہہ، أمِس خانٛدارس یا خانٛدارنہِ گژھِ کھوٗلِتھ وَنُن، یِتھ کٔنۍ، یِتھ کٔنۍ اوس مسلہٕ۔ گۄڈٕ چھُ یہِ حرام چیٖز، تَمہِ پتہٕ اگر تُہۍ یہِ چھُپاوان چھُو، خانٛدر کٔرِتھ چھُ پتہٕ اکثر پتہ لگان تہٕ پتہٕ چھِ کتھ یوٚت پٮ۪ٹھ واتان کہِ طلاقس پٮ۪ٹھ۔ أمِس بٲیِس سۭتۍ کیٛاہ چھُ گوٚمُت، گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلِپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برونٛہہ کُن کتھ۔ أزِچ کہانی ہیٚکوٕ بوٗزِتھ، وٲنی چھوٕ بوزٕنۍ لایق۔ تِتھۍ تہِ چھِ بستہِ ؤلِتھ بیٲرۍ کورِ مٲلۍ یتھ کشمیٖرس منٛز، یِم دھوکہٕ دِوان چھِ گوٚبرٕ مٲلِس۔ أسۍ کیٛازِ چھِ وَنان لڑکن کیٛازِ چھُ زیادٕ ہارٹ اٹیک گژھان؟ لڑکن کیٛازِ چھُ زیادٕ ہارٹ اٹیک گژھان؟ أمِس لڑکس ہا چھِ ییٖژاہ ذِمہٕ دٲری بوج آسان اتھ پننِس دِلس پٮ۪ٹھ، پروردگارٕے چھُ زانان، أمسٕے لڑکس چھُ ہارٹ اٹیک گژھان۔ باوان تہِ ما چھِ کٲنٛسہِ نِش؟ بوے اکھ اوسُم صُبحٲے پگہٲے فون کران بڈگام ایریا پٮ۪ٹھ، دوٚپُن، مےٚ چھُنہٕ لَوَس پٮ۪ٹھ کوٚرمُت۔ ارینج میریج گوٚو، گرِکۍ گٔے تور وٕچھنہِ۔ اَمہِ پتہٕ وٕچھِو گان تہٕ مہا گان کوٗتاہ کورِ مول چھُ، برٛوکر تہٕ دلال، خاص کر سۄ کوٗر تہِ سۭتۍ مُلوث۔ اگر کٲنٛسہِ کورِ رِلیشن چھُ آسان کٲنٛسہِ لڑکس سۭتۍ، یہِ کیٛازِ چھُ کھٔٹِتھ تھاوان یہِ کتھ؟ اگر أمِس بیٛاکھ لڑکہٕ یِوان چھُ اور وٕچھنہِ، یہِ کیٛازِ چھُنہٕ صاف تٔمِس وَنان، مےٚ چھے کٲنٛسہِ سۭتۍ رِلیشن؟ اَمہِ پتہٕ ما وَنٮ۪س خانٛدر کٔرِتھ 2 ریٚتۍ، 5 ریٚتۍ، 8 ریٚتۍ، مےٚ چھے کٲنٛسہِ سۭتۍ رِلیشن، مےٚ کوٚرُے گرِکیو زبردستی۔ ہر کُنہِ معاملس منٛز چلہِ چیٖٹِنٛگ، ہر کُنہِ معاملس منٛز چلہِ مذاق، مگر رشتہٕ معاملس منٛز چھُنہٕ چلان مذاق کرُن کِہیٖنۍ۔ ما ژۄچہِ پھِرنہِ اکھ ترٛاوُن تہٕ بیٛاکھ پھِرو۔ یہِ چھُ خانٛدر کرُن، یہِ چھُ لایف پارٹنر اَکہِ لٹہِ بنان، نہ کہِ بار بار ہٮ۪کون لایف پارٹنر بنٲیِتھ۔ أمۍ لڑکن ییٚلہِ یہِ کوٗر وٕچھمٕژ چھِ، یِمو آسہِ کتھ باتھ تہِ پانہٕ ؤنۍ کٔرمٕژ، اوٚتام چھُنہٕ کٕہٕنۍ تہِ کورِ ہُنٛد بیان اوسمُت، مےٚ چھِ کٲنٛسہِ سۭتۍ رِلیشن چلان یا بہٕ چھَس جبرن کران، مےٚ چھِ مول موج فورس کران، کٕہٕنۍ کتھ چھَنہٕ گٔمٕژ۔ ییٚلہِ خانٛدر کران 6 رٮ۪تھ پتہٕ چھِ یِم ڈرامہ ونان لڑکی أمِس، یہاں تک کہ یہِ تہِ چھَس ونان، ہیٚکِو بوٗزِتھ، میٲنِس کمرس منٛز مےٚ نِش مہٕ شۄنٛگ کِہیٖنۍ، ژےٚ چھُنہٕ اجازت مےٚ نِش شۄنٛگنس کِہیٖنۍ، کیازِ کہِ مےٚ کوٚرُے گرِکیو زبردستی ژےٚ سۭتۍ۔ اَمہِ پتہٕ لڑکہٕ بٕتھِ بٕتھِ دِیا، أمۍ دُپہرِ مکان پٮ۪ٹھ وۄٹھ ژھٕنیا بۄن، کرِ کیٛاہ؟ اَمہِ پتہٕ چھِ یہِ لڑکہٕ کران مٔنٛزِم یٲرِس فون، مےٚ ؤنۍ تو، اگر ییٚمِس کورِ افیئر ٲسمٕتۍ چھِ، تۄہہِ کیٛازِ کوٚروٕ مےٚ سۭتۍ چیٖٹِنٛگ؟ تۄہہِ کیٛازِ کوٚروٕ مےٚ سۭتۍ مذاق؟ تۄہہِ کیٛازِ کوٚروٕ ٹسہٕ نہٕ مےٚ یہِ؟ تۄہہِ کیٛازِ پٔشرٲوٕن تۄہہِ مےٚ یہِ؟ اَمہِ پتہٕ چھُس مٔنٛزِم یور ونان، نہ، نہ، أمِس چھُنہٕ کٕہٕنۍ تہِ بیڈ افیئر، یہِ چھُے ژےٚ غلط باسان۔ اَمہِ پتہٕ چھُ ہیہَر بَبَس فون کران، تور واتان۔ تَتہِ چھِ یہاں تک کہ چوب ہٮ۪وان لڑکَسٕے دِنۍ، ژٕے چھُکھ غلط وَنان، ژٕ چھُکھ نہٕ کِیَر کران پننہِ زنانہِ کِہیٖنۍ۔ لڑکہٕ وَنہِ کٔمِس خۄدایَس، دی کٔمِس فریاد؟ یِہوٚے فریاد دِیا أمِس ہیہَر بَبَس، وَنیا یِہوٚے کَتھ، مےٚ چھَنہٕ کوٗر چٲنۍ پانَس نِش شۄنٛگنہٕ دِوان کِہیٖنۍ، یہِ چھےٚ وَنان مےٚ چھِنہٕ بَچہٕ تھاوٕنۍ، بہٕ چھَس نہٕ بَچو خٲطرٕ یور آمٕژ، مےٚ مہٕ کر ژٕ صوٗرت مہٕ بِگڑاو مےٚ۔ لڑکس چھُنا خوشی، خانٛدر کران اَمے غرضہٕ، خوشی ہٕنٛدِ باپتھ بچہٕ ییٚلہِ آسہِ۔ ہوس مُٹاونہٕ خٲطرٕ ما چھُ خانٛدر آسان، نکاح آسان کرُن؟ یہِ لڑکی ونان پننِس شوہرس، مےٚ نِش مہٕ شۄنٛگ کِہیٖنۍ، بہٕ چھسے نہٕ بچو موٗجوٗب یور آمٕژ کِہیٖنۍ، مےٚ زیٚوِ بچہٕ، مےٚ بِگڑِ پنٕنۍ صوٗرت، بٕتھِس گژھِ رِدم چینج۔ ہتے پیٚیے عقلہِ ترٛٹھ۔ کیٛازِ کوٚرتھن ذلیل یہِ لڑکہٕ؟ ژےٚ کیٛازِ کوٚرتھن رُسوا یہِ لڑکہٕ؟ اگر نہٕ ژےٚ کرُن اوسُے اتہِ کِہیٖنۍ، ژےٚ کیٛازِ ووٚنُتھ نہٕ ٹاکار پٲٹھۍ پننِس مٲلِس، مےٚ نہ چھُے نہٕ اتہِ کرُن، مےٚ چھِ ذہنس منٛز بدل لڑکہٕ؟ آز چھکھ 5 ریٚتۍ، 6 ریٚتۍ ونان، گوٚبرٕ مٲلۍ چھُ انتظام کوٚرمُت، گوٚبرٕ مٲلۍ چھُ سورُے خرچات کوٚرمُت، امہِ پتہٕ چھِ ونان، مےٚ نِش مہٕ شۄنٛگ کِہیٖنۍ، مےٚ چھِ افیئر بیٚکِس لڑکس سۭتۍ۔ استغفر اللہ۔ کیٛاہ یِہوٚے ونیا، یِہوٚے سچویشن ونیا یہِ ہیہَر بَبَس پننِس؟ کورِ مٲلِس ونیا، یہِ چٲنۍ کوٗر چھے کیٛاہ؟ ژےٚ کیٛاہ پٔشرووتھن مےٚ بستہِ ؤلِتھ بیور؟ اگر نہٕ چانہِ کورِ غرض اوس مےٚ سۭتۍ کرنس کِہیٖنۍ، ژےٚ کیٛازِ کوٚرُتھ تٔمِس جبرن مےٚ سۭتۍ؟ تیٚلہِ اوسا ٹس نہٕ کرُن ژےٚ گوٚبرٕ مٲلِس؟ استغفر اللہ۔ اَمہِ پتہٕ یُتھُے فٲصلہٕ گژھان أمِس کورِ مٲلۍ سٕنٛدِ گرِ أنٛدرٕ کنہِ، أمِس نہٕ کورِ مول مانان کِہیٖنۍ، دَپان، ژٕ چھُکھ گٔٹیا اِنسان، ژٕ چھُکھ غلط اِنسان، ژٕ چھُکھ نہٕ کِیَر کران میانہِ کورِ کِہیٖنۍ، تَوَے ٲسی میٲنۍ کوٗر وَنان۔ یعنی کہِ یہِ پریشان گژھان، قرآن شریف آسان اَتھ طاقژٕ، یہِ تُلان پننِس کلس پٮ۪ٹھ، اَمِکۍ قسم تہِ ہاوان۔ اَمہِ پتہٕ نہٕ یِمن بیٚہوان أمۍ سُنٛد کِہیٖنۍ، یِم کران طرفدٲری، اکھ کتھ چھِنہٕ یِم بوزان پننہِ کورِ ہٕنٛز غلطی۔ یِم چھِ صرف خطا کھالان أمِس لڑکس۔ اَمہِ پتہٕ یِم ٹاکار پٲٹھۍ لڑکس ونان، اگر نہٕ ژےٚ برابردی چھے کِہیٖنۍ، مۄکلاو پینلٹی تہٕ ترٛاوُن اَسہِ کوٗر ییٚتی۔ تیٚلہِ چھُوا تۄہہِ رۄپیو موٗجوٗب کوٗر آسان دِژمٕژ أمِس؟ تیٚلہِ چھُو نا تُہۍ بروکر تہٕ دلال، بٔڑۍ بار دلال۔ سودا یِم کران پننہِ کورِ، تِم کیٛاہ مانن بیٚکِس؟ تِم کیٛاہ مانن أمِس زامتٕرِس؟ یِم أمِس قتل تہِ نِن کٔرِتھ۔ کیٛازِ یِمن نہٕ پنٕنۍ کوٗر یہِ بوزنہٕ کِنۍ پننہِ کورِ سودا کران، نہ کہِ یژھان سٲنۍ کوٗر گٔژھ آباد تہٕ بجا روزٕنۍ۔ یِم کیٛاہ مانن أمِس لڑکس؟ یہِ بار بار فریاد دِوان، قرآن شریف کلس پٮ۪ٹھ رٔٹِتھ، اَمہِ پتہٕ وٲتۍ وٲتۍ تِمن ونان، سُچویشن چھِ یہِ۔ خانٛدر چھُ زندگی ہُنٛد سُہ فٲصلہٕ آسان یُس نہٕ اِنسان بدلٲیِتھ ہیٚکہِ کِہیٖنۍ۔ اگر اتھ سیٚزر گوٚو تہٕ تیٚلہِ چھِ زندگی دۄشوٕنی ہٕنٛدۍ اصل، اگر نہٕ گوٚو تیٚلہِ چھِ دۄشوٕنی ہٕنٛز زندگی بنان جہنمہٕ کھۄتہٕ بدتر۔ اگر دۄیو منٛز اکھ نیرِ غلط تہٕ یِمن دۄشوٕیو منٛز چھُ پتہٕ أکِس پٮ۪وان قبرِ ہٕنٛدِس بٔٹھِس تام یہِ دود زالُن۔ یپٲرۍ یُتھُے تہِ رِشتہٕ چھِ کران، آز چھُ مےٚ باسان نکاح چھُ آسان کم پہنتھ، زیادٕ کھۄتہٕ چھِ آسان سودا۔ تِمن تِمن چیٖزن ہٕنٛز منٛگ چھِ یِوان کرنہٕ، چاہے کانٛہہ گوٚبرٕ مول چھُ یا چاہے کانٛہہ کورِ مول چھُ۔ خاص کٔرِتھ اگر کورِ مول چھُ، أمِس بِچارس چھِنہٕ آسان تیٖتیٛاہ اخراجات، یا کانٛہہ گوٚبرٕ مول چھُ، ہیٚکہِ نہٕ یہِ تِم تِم فیسلٹیٖز تھٲیِتھ، کیٛازِ کٲنٛسہِ چھُ غُربات کہِ وجہ سۭتۍ یا کانٛہہ تہِ پرابلم، چھُنہٕ ہٮ۪کان یِم تِم چیٖز ایفٲرڈ کٔرِتھ کینٛہہ۔ اگر اِنسانَس دِلَس منٛز یہِ آسہِ کہِ مےٚ چھِ یہِ شریٖکہِ حیات اَنٕنۍ گَرٕ، مےٚ چھِ شُرٮ۪ن خٲطرٕ موج اَنٕنۍ، یہِ ژھانٛڈِ نہٕ ہُم چیٖز کینٛہہ۔ آز کیٛازِ چھُ، یہِ چھُ اَکھ خبر میٛٲنۍ کَتھ ما لَگہِ کٲنٛسہِ بُرٕ، دَپان سب زنا کی تلاش میں ہے، نکاح کوئی نہیں کر رہا۔ یَتھ خانٛدرَس 30 لَچھ، 40 لَچھ رۄپیہِ چھِ أسۍ لاگان، چاہے کانٛہہ نوجوان کوٗر چھِ، نوجوان نیٚچوٗ چھُ، تہٕ سۄ غلط کٲم چھِ أمِس بازرَس منٛز میلان رۄپیہِ 1000، رۄپیہِ 2000۔ سب زنا کی تلاش میں ہے، نکاح کوئی نہیں کرنا چاہتا۔ اللہ تعالیٰ بچٲیِن، پتہٕ چھُ اِنسان گژھان تِمن غلط کارن منٛز مُلوث، چاہے کانٛہہ جوان کوٗر چھِ، جوان نیٚچوٗ چھُ۔ اللہ تعالیٰ ہٲیِن پرٛٮ۪تھ أکِس نوجوانس اصلٕچ وتھ، بیٚیہِ کٔرِن پرٛٮ۪تھ أکِس کورِ مٲلِس پردٕ پوشی۔ یہِ چھِ آسٲیِش سانہِ سماجٕچ تلخ حقیٖقت۔ کینٛہہ کورِ مٲلۍ آسان تیٖتیٛاہ تہِ ہٲلۍ، اگر کوٗر پیٚیَس 5 ؤرِین، 6 ؤرِین گرے تہِ تھاوٕنۍ، تَمہِ خٲطرٕ چھُ سُہ تیار، مگر یہِ وَتھ وٕچھِ ہا نہٕ کینٛہہ کہِ أمۍ سٕنٛز زندگی کِتھ کٔنۍ ہٮ۪کہٕ بہٕ سُدھٲرِتھ۔ اگر أمِس وٲرۍوِس منٛز کانٛہہ تہِ پرابلم چھِ، یہِ گژھِ اَسان گِنٛدان کرِ یِمن سۭتۍ کَتھ، کیٛاہ مسلہٕ چھُ۔ ندامت سان، اِنسٲنیت حساب ہیٚکہِ پرٛٮ۪تھ کانٛہہ مسٲیِل، پرٛٮ۪تھ کانٛہہ مُشکِل اِنسان دوٗر کٔرِتھ۔ وۄنۍ یُس جہالتن ووٚلمُت آسہِ، سُہ چھُ دَپان، نہ، بہتر چھَم گرے تھاوُن۔ تہٕ کۭژاہ بیٚنہِ چھِ تِم تہِ، یِم مٲنٛزِ اَتھٕ دٲرِتھ چھےٚ پنٛنٮ۪ن گرن منٛز۔ کیٛازِ؟ سۄن چھُ نیُن تیوٗتاہ، مےٚ گژھن یِم یِم چیٖز آسٕنۍ۔ یہِ چھُنہٕ ہٮ۪کان بازر تہِ نیٖرِتھ کینٛہہ۔ کم سے کم گژھِ پننہِ جایہِ غور و فکر کرُن۔ یہِ چھُنہٕ أکِس اِنسان سٕنٛز کٲم کینٛہہ۔ اَتھ پٮ۪ٹھ پزِ پرٛٮ۪تھ أکِس توجہ دیُن۔ بیٚیہِ گژھِ ہمیشہِ خوابن ہُنٛد دُنیا گژھِ ترٛاوُن، حقیٖقت زندگی یۄس چھِ آسان، سۄے گژھِ اپناوُن۔ اَمہِ پتہٕ اگر ژےٚ أمۍ خانٛدارن یہِ تہِ ژےٚ ضوٚرتھ چھی، سارے فیسلٹی تھاوِن، پونٛسہٕ دِتِن، باقٕے چیٖز دِتِن، مگر اَمہِ پتہٕ چھُنہٕ یہِ ژےٚ سۭتۍ صحیح پکان کینٛہہ، یہِ چھُ بیٚکِس کورِ سۭتۍ رِلیشنس منٛز، تَتھ چھُنہٕ حصر کِہیٖنۍ۔ بیٚیہِ ییٚلہِ تہِ کینٛہہ آسہِ آسان، کٲنٛسہِ چھُ کٲنٛسہِ سۭتۍ رِلیشن، وۄنۍ آو کانٛہہ رِشتہٕ منٛگنہِ، أمِس لٔڑکَس ووٚن سیوٚد، مےٚ چھِ یِتھ کٔنۍ پرابلم، مےٚ چھِ یِتھ کٔنۍ، مےٚ چھِ گرِکۍ کران زبردستی، مےٚ چھِ پنٕنۍ چویِس، سُہ چھُ دیٖگر سوال، أمِس ثواب گۄناہ، تِم چھِ أمِس نوجوانس، نوجوان کورِ پتہٕ پننِس پانس، مگر کٲنٛسہِ ہٕنٛز زندگی گژھِ نہٕ دھوکس منٛز تھاوٕنۍ کینٛہہ۔ پتہٕ چھِ شُرۍ تہِ آسان زامٕتۍ، پتہٕ چھِ یِوان وننہٕ، مےٚ ٲس یہِ فلٲنی سۭتۍ رِلیشن۔ ژٕ کٔمِس سۭتۍ آسان ویٹِنگ منٛز؟ یہِ اوس فلٲنۍ۔ پتہٕ چھِ أکِس اَپزِ چھُپاونہٕ خٲطرٕ پٮ۪وان ساس اَپُز وَنٕنۍ۔ یِتھ کٔنۍ چھُ معاشرٕ گژھان خراب۔ تہٕ پتہٕ چھِ تِمن بیٚنٮ۪ن ہٕنٛز تہِ بدنٲمی آسان، یِم نیک سیٖرت چھِ آسان، أکۍ سٕنٛدِ سۭتۍ چھِ پتہٕ سورُے گژھان کۄلہِ۔ اللہ تعالیٰ دِیِن پرٛٮ۪تھ أکِس نوجوانس، نوجوان بیٚنہِ صحیح وتہِ پٮ۪ٹھ دِیٖنکھ توفیٖق۔ بیٚیہِ یِم تہِ وتہِ چھِ ڈٔلمٕتۍ، کم سے کم گژھِ پننہِ جایہِ غور و فکر کرُن، مےٚ کیٛاہ کوٚر پتھ کُن، تمہِ سۭتۍ کیٛاہ گوٚو مےٚ، مےٚ کیٛاہ پزِ برونٛہہ کُن کرُن۔ یہِ چھُ سُہ رِشتہٕ آسان خانٛدر، اگر اتھ سیٚزر گوٚو تہٕ چھُ ٹھیٖک، گوٚو نَے، یہِ پھِرنایہِ اِنسان قبرِ ہٕنٛدِس بٔٹھِس منٛز، قبرِ منٛز تہِ لرِ لرِ۔ اللہ دِیِن پرٛٮ۪تھ أکِس بیٚنہِ آباد۔ یِمن بیٚنہِ بے اولاد چھِ، تِہنٛدِ خٲطرٕ کٔرۍزیو دُعا۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ اولادِ صالحہ عطا۔ تہٕ یِم بیٚنہِ گرن منٛز چھِ مٲنٛزِ اَتھٕ دٲرِتھ، تِمن تہِ سوٗزِن اللہ تعالیٰ رُت خریٖدار۔ اللہ حافظ۔